یہِ حظ یہِ مولانا منور صٲب، مُنہٕ صٲب، سیٖر ہمدان، تٔمۍ چھِ أمِس تربیت کٔرمٕژ۔ تہٕ بہرحال یہِ روٗد پتہٕ گرس منٛز۔ روٗد تقریباً ؤریَس ڈۄڈَس ؤریَس چھِ أمۍ کٔڑمٕتۍ ستھ چِلہٕ۔ بِلکُل۔ لگاتار ستھ چِلہٕ چھِنہٕ کڑٕنۍ سہل کینٛہہ۔ تہٕ یعنی یہِ چھُ أمۍ سٕنٛدِ مشقتُک۔ بابا ہے سیٚز پھٔٹۍ، ہے یَتھ کر سا یِن۔ تہٕ پتہٕ دَپان درویش بابَس اوس نیران، فادر چھُ وَنان، درویش بابَس اوس نیران، سُہ اوس پتہٕ تَتٮ۪ن ییٚتھٮ۪ن آب یوٚتام ووتمُت آسہِ، آبٕچ لیول ییٚتھٮ۪ن آسہِ، تَتٮ۪ن اوس دَباوان آسہٕ۔ پتہٕ اوس دَپان، "نیٖرِو واپس، خۄدا کرِ سہلٕے۔" بس اَتی پٮ۪ٹھ۔ پتہٕ ٲسۍ لُکھ پھیران، "او درویش بابَن دَبوو آسہٕ۔" اچھا۔ وۄنۍ ہسا کھسہِ نہٕ آب۔ بِلکُل۔ پانہٕ ؤنۍ مہ کر اولاد مالے، کر پان ذاتس حوالے۔ تہٕ یِمن اوس پتہٕ واریاہ زیادٕ آوُر آسان دۄہس۔ یا تہٕ گرِکٮ۪ن ہٕنٛز خدمت کران، بانہٕ بناوُن، خدمت کران، مٲلِس ماجہِ ہٕنٛز خدمت کران، تہٕ بیٚیہِ اوسمُت چھُ پتہٕ آسان یہِ حظ یہِ ہمساین ہٕنٛز تہِ خدمت کران۔ بِلکُل۔ تہٕ بیٚیہِ چھُ اوسمُت پتہٕ راتس آسان یہِ تسبیح خوٲنی۔ اچھا۔ أمِس ٹھوٗل، مگر یِم پانٛژھ ٲسۍ پننہِ کۄکرِ ہِنٛدۍ۔ زٕ ٲسۍ، یِم ٲسۍ وۄپرن ہٕنٛدۍ گٔمٕتۍ تَتھ منٛز ترٛٲومٕتۍ اَدلہٕ بدل۔ وۄنۍ ما ٲس مےٚ پتہ کٕم زٕ آسن تِم۔ اچھا۔ أمۍ چھِ تِمے کٔرمٕتۍ واپس۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ وۄمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خۄشحٲلی سان۔ چوٗنٛکہِ تۄہہِ چھےٚ پتہ کہِ بزمِ تواریٖخ سُہ اکھ نشست یتھ منٛز أسۍ وادی کٔشیٖرِ منٛز یِم تہِ صوٗفی بُزرگ چھِ، ولی کاملین چھِ، تِہنٛز حالات زندگی، نصیحت، کرامات تۄہہِ تام واتناونٕچ بھرپوٗر کوٗشِش کران۔ اور آز چھِ أسۍ یِتھسٕے مایہ ناز مشہوٗر و معروٗف صوٗفی بُزرگس سٕنٛز توٲریٖخ ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر۔ یہِ بُزرگ چھُ روزن وول ضلعہٕ کۄلگامہِ پٮ۪ٹھ تقریباً 14 پٮ۪ٹھ 15 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، یتھ زن رڈوٕنی بالا علاقہٕ ونان چھِ۔ اور أمِس بُزرگہٕ سُنٛد ناو یتھ گامس ہٕنٛدۍ، ییٚمہِ گامٕچ اکھ اُمید چھِ۔ اور وقتس سۭتۍ سۭتۍ چاہے کانٛہہ تکلیٖف روٗدمُت اوسا یا وقتس سۭتۍ سۭتۍ کانٛہہ تہِ ضروٗرت ٲسا، کانٛہہ تہِ پیغام اوسا واتناوُن، کانٛہہ تہِ نصیحت ٲسا، اور سُہ دربار لگان اوس رڈوٕنی علاقس منٛز۔ اور تٔمِس بُزرگہٕ سُنٛد ناو چھُ فقیٖر عبدالستار صٲب رحمتہ اللہ علیہ، ییٚمِس زن یتھ علاقس منٛز مُختٔلِف ناوٕ سۭتۍ تہٕ مُختٔلِف لقب سۭتۍ زاننہٕ یِوان چھُ۔ گاہے ماے محبتہٕ سان تٔمِس کرٛالہٕ صٲب ونان ٲسۍ یا ریٚشہٕ باب صٲب کہِ ناوٕ سۭتۍ مشہوٗریت سپدیمٕژ چھِ۔ خاص طور پر أنٛدۍ پٔکۍ کٮ۪ن علاقن منٛز کرٛالہٕ صٲب کہِ ناوٕ سۭتۍ زیادٕ پہنتھ مقبوٗلیت میلیمٕژ چھِ۔ اور آز چھِ تُہنٛدِس سکرینس پٮ۪ٹھ نظرِ گژھان تِہنٛدسٕے خاندانس سۭتۍ تعلق تھاون وٲلۍ کینٛہہ عظیٖم شخصیت، یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش تہٕ زانو ییٚمہِ پروگرام کہِ حوالہٕ فقیٖر عبدالستار صٲب رحمتہ اللہ علیہ سٕنٛز حالات زندگی باقین پروگرامن ہٕنٛدۍ پٲٹھۍ۔ اور تۄہہِ سارنٕے دوستن تام گُزٲرِش کہِ یہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکن تام اور یہِ پروگرام وٕچھِو مُکمل تہٕ ییٚمہِ پروگرام کہِ حوالہٕ کومنٹ سیکشنس منٛز کٔرۍزیو پنٕنۍ راے ضروٗر درج۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ وعلیکم السلام۔ تُہُنٛد اسمِ شریٖف یَتھ سوزان؟ غلام حسن کُمار۔ چوٗنٛکہِ تۄہہِ فرمٲیِو کینٛہہ کتھٕ، تِم کرامات کیٛاہ نصیحت چھِ روٗزمٕژ، تِم کتھٕ یِم تۄہہِ بوزمٕژ چھِ پننٮ۪ن بُزرگن نِش، یا اگر تُہۍ پننِس دورِ قیادتس منٛز، کرٛالہٕ صٲبنِس قیادتس منٛز ٲسوٕ، تَمہِ ساتَن کیٛاہ عمر ٲس؟ تُہُنٛد وَژھِ وٲنٛجہِ شُکریہ ادا کہِ تۄہہِ دیُتوٕ موقعہٕ یَتھ مجلِس منٛز مےٚ شٲمِل سپدنَس۔ بِلکُل۔ تہٕ یہِ چھُ اللہ تعالیٰ سٕنٛز مہربٲنی۔ گۄڈٕنٮ۪تھ وَنہٕ بہٕ اَکھ کَتھا یہِ کہِ یُس تہِ کانٛہہ دُنیاہَس اَندَر واقعہ چھُ سپدان، اِوٮ۪نٛٹ چھُ یِوان پیش، یہِ چھُنہٕ دراصل ہنٛگہٕ تہٕ منٛگہٕ اچانکَن یِوان دُنیاہَس منٛز کینٛہہ، بلکہِ اَمیُک چھُ فٲصلہٕ آسان سپدیومُت بے شک۔ عرشِ مجیدَس پٮ۪ٹھ، آسمانَن پٮ۪ٹھ۔ بِلکُل۔ کرٛال صٲبُن اَتھ زمانَس منٛز یُن دُنیاہَس اَندَر، یہِ اوس اللہ تعالیٰ سُنٛد اَکھ فضل اَکھ تہٕ مہربٲنی اَکھ، نوٲزِش اَکھ۔ تہٕ یہِ علاقہٕ اوس انتہٲیی پسماندگی ہُنٛد شکار، انتہٲیی غُربتُک شکار۔ تہٕ یِتھِس أکِس ہمدرد شخص سٕنٛز ٲس یَتھ علاقَس منٛز ضروٗرت۔ بِلکُل۔ اللہ تعالیٰ ہَن کوٚر یہِ فضل، بِلکُل۔ کہِ یُتھ ہیوٗ شخص کوٚرُن پٲدٕ دُنیاہَس اَندَر۔ بِلکُل۔ مےٚ چھُ اَتھ سلسلس منٛز پٮ۪وان حدیث شریف اَکھ یاد، فرموو رسول اللہ صلی اللہ علیہ وسلم، "خیر الناس من ینفع الناس"۔ لُکو منٛز ساروی کھۄتہٕ بہتر سُہ اِنسان یُس زَن لُکَن ہٕنٛز خدمت کَرِ، لُکَن فٲیدٕ واتناوِ، واہ۔ لُکَن شرٕ نِش نجات دی۔ بِلکُل۔ پننہِ اَتھٕ کہِ شرٕ کہِ زبٲنۍ ہٕنٛدِ شرٕ نِش لُکَن نجات دی۔ بے شک۔ تہٕ اَمی حدیث شریفٕچ جیتی جاتی تصویٖر کیٛاہ سا اوس کرٛال صٲب۔ تہٕ تِہُنٛد کیٛاہ چھُ یہِ حظ تِہنٛدِ خاندانٕچ۔ بِلکُل۔ یِم چھِ اَسہِ ٲسمٕتۍ کُمار، میٚژِ ہِنٛدۍ بانہٕ بَناوان۔ بِلکُل۔ تہٕ یہِ باقٕے چھُ تۄہہِ، باقٕے یہِ حظ یہِ أمِس مٲلِس ماجہِ کیٛاہ اوس ناو، کِتھ کٔنۍ کیٛاہ ٲسۍ کَران۔ بِلکُل۔ تہٕ یِمَن سُہ تہِ چھُ تۄہہِ معلوٗمٕے۔ البتہ یِہُنٛد خاندان اوسمُت چھُ انتہٲیی غُربتُک شکار۔ بِلکُل۔ تہٕ اَمہِ کِس نتیٖجَس منٛز کیٛاہ حظ چھُ اوسمُت، کرٛال صٲبُن چھُنہٕ ہیوٚکمُت پٔرِتھ کینٛہہ۔ اچھا۔ مدرسَس منٛز کُنہِ جایہِ، کٲنٛسہِ، بِلکُل، مولوی صٲبَس نِش یا کُنہِ دارالعلومَس منٛز۔ البتہ چھُ اوسمُت انتہٲیی شوقیٖن، علمُک علمبردار، علمُک پروردہ۔ بِلکُل۔ بڑٕ چاہت چھَس ٲسمٕژ علمَس کُن۔ کٲنٛسہِ نِش کانٛہہ کَتھ بوزان، سَمجھان تہٕ یاد تھاوان۔ بِلکُل۔ اَمیُک چھُ اوسمُت کٲفی شوق۔ البتہ چھُ أمِس لۄکُٹ بوے اوسمُت بیٛاکھ رشیٖد صٲب۔ اچھا۔ سُہ چھُ اوسمُت کَستام مولوی صٲبَس نِش دوٗر گوٚمُت، تٔمۍ چھُ قرآن پوٚرمُت۔ ٹھیٖک۔ تہٕ پتہٕ چھُ تٔمِس اَکہِ لٹہِ ہوٗنۍ ہیوٚتمُت ژوٚپ۔ بِلکُل۔ ریٚشۍ صٲبس۔ تہٕ تٔمۍ چھُ پتہٕ 40 دۄہن ڈاکٹرس کِنہٕ طبیٖبن ووٚنُس، 40 دۄہن تھاو سا ژٕ پرہیز۔ تہٕ سُہ رشیٖد صٲب اوس پتہٕ ونان، بہٕ چھُس درویش صٲبنہِ کھۄتہٕ 40 ؤری زیُٹھ۔ اچھا۔ حالانکہِ اوس سُہ 4 ؤری تٔمِس کوٗنٛژ۔ بِلکُل۔ تِم ٲسۍ دپان، ژٕ کیازِ چھُکھ تٔمِس زیُٹھ؟ دوٚپنس، مےٚ چھُ أمِس سٕنٛدِ کھۄتہٕ 40 دۄہن ہُنٛد زبردست پرہیز، یہِ حظ یہِ، بہٕ چھُس تتھ منٛز سیٖنیر۔ بِلکُل۔ تہٕ بیٚیہِ جوٲنی ہٕنٛدِس پیٖریڈس منٛز گوٚو مےٚ أمِس کھۄتہٕ زیادٕ جوان ہسا اوسُس بہٕ تِمن دۄہن، یِمن دۄہن مےٚ پرہیز کوٚر۔ بِلکُل۔ لہذا چھُس بہٕ یہِ۔ تہٕ بہرحال درویش صٲب اوس آسان ییٚلہِ یہِ بوزان، دپان اوس، یہِ چھُ پوٚز ونان۔ یعنی ییٚتٮ۪ن حقیٖقت آسہِ ہے، تَتٮ۪ن اوس نہٕ درویش صٲب کران گُستٲخی کینٛہہ، شرارت اوس نہٕ کران کینٛہہ، بلکہِ سُہ اوس تَس مانان۔ بِلکُل۔ تہٕ اَمہِ غریٖب خاندانُک آسنٕکۍ وجہ کِنۍ کیٛاہ حظ اوسمُت چھُ درویش صٲبُن نیچر، یہِ چھُ اوسمُت جفاکش۔ بِلکُل۔ بیٚیہِ کیٛاہ حظ چھُ اوسمُت یہِ محنت کش، اچھا۔ زبردست محنت کش۔ بِلکُل۔ بیٚیہِ چھُ اوسمُت أمِس ہمدردی ہُنٛد جذبہٕ، غریٖبس چھُ آسان یہِ ہمدردی ہُنٛد جذبہٕ، زبردست ہمدردی ہُنٛد جذبہٕ چھُ سُہ چھُ اوسمُت۔ بیٚیہِ چھُ اوسمُت ساروی کھۄتہٕ بٔڑ کتھ أمِس اندر انکسٲری، عٲجزی۔ یِم چھِ تِم زٕ ترٛےٚ چیٖز، یِمو دۄیو ترٛیٚیو چیٖزو سۭتۍ أمِس پننِس ماحولس سۭتۍ جُڑِتھ تھوو۔ بِلکُل۔ تہٕ پننِس گرس سۭتۍ جُڑِتھ تھوو۔ بِلکُل۔ پننِس مٲلِس ماجہِ ہٕنٛز خدمت، پننٮ۪ن باین ہٕنٛز ہمدردی تہٕ نُصرت، بِلکُل۔ تہٕ پننٮ۪ن برادری، پننہِ گامن کٮ۪ن، پننٮ۪ن ہمساین سۭتۍ رٔلِتھ مِلِتھ پکُن۔ یہِ چھُ اوسمُت أمۍ سُنٛد اکھ خاصہ اکھ۔ بے شک۔ یہِ چھُنہٕ اوسمُت پانے خۄد غرض ہیوٗ تہٕ الگ تھلگ بیٚیہِ کینٛہہ، بِلکُل۔ بلکہِ یہِ چھُ اوسمُت اگر کینٛہہ خٲر واتہِ سارنٕے، سٲری ہسا گژھن تَتھ خٲرس منٛز شٲمِل روزٕنۍ۔ بِلکُل۔ اتھ سلسلس منٛز چھِ ٲسمٕژ أمِس پتہٕ خٲہِش یہِ کہِ بہٕ کرٕ ہا کینٛہہ خدمت قومٕچ۔ اچھا۔ یہِ خدمت کرنہٕ خٲطرٕ باسیو أمِس، وۄنۍ چھُس بہٕ بوٚڑ، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ کینٛہہ، وۄنۍ کرٕ بہٕ کٲنٛسہِ مُربیَس نِش کینٛہہ تربیت حٲصِل۔ اچھا۔ تہٕ پتہٕ کرٕ بہٕ کٲنٛسہِ لُکہٕ ہٕنٛز خدمت۔ بِلکُل۔ البتہ چھُ اوسمُت أمِس جذبہٕ اکھ برونٛٹھٕے۔ بِلکُل۔ اُستادَس نِش گژھنہٕ برونٛٹھٕے چھُ اوسمُت أمِس جذبہٕ اکھ۔ تہٕ بہرحال اُستادَس نِش گژھنہٕ پتہٕ کیٛاہ حظ چھُ تٔمِس کٔرمٕژ أمۍ، یہِ حظ یہِ مولانا منور صٲبُن، مُنہٕ صٲب، سیٖر ہمدان۔ سیٖر ہمدان، تٔمۍ چھِ أمِس تربیت کٔرمٕژ۔ تہٕ بہرحال یہِ روٗد پتہٕ گرس اندر۔ یہِ چھُ اوسمُت بڑٕ واریاہ زیادٕ آوُر آسان دۄہس۔ یا تہٕ گرِکٮ۪ن ہٕنٛز خدمت کران، بانہٕ بناوان، خدمت کران، مٲلِس ماجہِ ہٕنٛز خدمت کران، تہٕ بیٚیہِ اوسمُت چھُ پتہٕ آسان یہِ حظ یہِ ہمساین ہٕنٛز تہِ خدمت کران۔ بِلکُل۔ تہٕ بیٚیہِ چھُ اوسمُت پتہٕ راتس آسان یہِ تسبیح خٲنی سۭتۍ آوُر۔ بِلکُل۔ واریاہ وقت چھُ أمۍ دیُتمُت وظیفن سۭتۍ۔ اچھا۔ زیادٕ وقت۔ اَمہِ ساتہٕ چھُ اوسمُت خانٛدر گوٚمُت تہِ، ییٚمہِ ساتہٕ زَن یہِ پیٖر صٲبَس نِش ہور گوٚو، یہِ حظ یہِ سیٖر ہمدان۔ ییٚمہِ ساتہٕ وۄنۍ أمِس حالات سپدے یہِ کہِ ییٚمِس چھُ دۄہ لگان لُکہٕ ہٕنٛز خدمت کرٕنۍ۔ مثلاً لُکہٕ ہٕنٛز خدمت کیٛاہ اوس کران؟ یِم زَن یِم کُمار چھِ آسان، یِمن چھِ آسان میٚژ بناونٕچ بڑٕ مہارت، اچھا۔ رب بناونٕچ۔ بے شک۔ تہٕ اَمہِ ساتہٕ اَتھ زمانَس منٛز ٲسۍ نہٕ گیس ویس کینٛہہ، نہ ٲسۍ باقٕے چیٖز، بلکہِ دان ٲسۍ میٚژ بناوان۔ أمِس کیٛاہ چھُ اوسمُت مہارت بناوان، مہارت یہِ کہِ یہِ چھُ اوسمُت رب بناوان، پتہٕ چھُ اوسمُت بناوان دان۔ بِلکُل۔ وۄنۍ ییٚمِس دان خراب گژھِ ہے، تِم ٲسۍ گژھان ستارَس نِش۔ او ستارَس کٔرِو آز، سُہ دِیہِ بنٲیِتھ، سُہ دِیہِ سنبھٲلِتھ، سُہ دِیہِ ٹھیٖک کٔرِتھ۔ یہِ چھُ اوسمُت ییٚمِس یہِ ضروٗرت لگہِ ہے، یہِ اوس گژھان۔ بِلکُل۔ تِکیٛازِ یہِ اوس دَپان، ہے، میٛٲنۍ یِم اَتھ گژھن بکار لاگٕنۍ کٲنٛسہِ۔ اچھا۔ تہٕ اَتھ زمانَس منٛز کیٛاہ چھُ اوسمُت یہِ بَڑٕ، ہو، ستار چھُ اَصٕل لٔڑکہٕ، یہِ چھُ بَڑٕ ہیلپفُل نفر، یہِ چھُ اَصٕل لٔڑکہٕ، یہِ چھُ بَڑٕ محنت کران، یہِ چھُ مشقت کران، أمِس چھِ لُکَن ہٕنٛز ہمدردی۔ بَنیو یہِ أمۍ سُنٛد اَکھ اِمیج اَکھ۔ تہٕ أتھۍ سلسلہٕ وۄنۍ ییٚمہِ ساتہٕ أمِس ہُپٲرۍ لٔج ہُہ بیٛاکھ آوریر، کُس؟ تسبیح ہُنٛد آوریر، أمِس، یہِ ہسا یہِ اُستاد سُنٛد آوریر۔ بِلکُل۔ تہٕ اَمہِ سۭتۍ کیٛاہ حظ گوٚو أمِس؟ دۄہ اوس لگان خدمتس سۭتۍ۔ اچھا۔ مثلاً خدمت کۭژاہ اوس سُہ کران؟ یہِ چھُ ماجہِ ہٕنٛز خدمت ٲسمٕژ اَمہِ آیہِ کران۔ یہِ اوس نا ہمدرد ووٚن مےٚ گۄڈٕنیتھٕے، بے شک۔ جفاکش تہِ ہمدرد تہِ۔ یہِ چھُ اوسمُت بیٚنہِ آسنہٕ باوجوٗد چھُ اوسمُت ماجہِ ہٕنٛدۍ پَلو پانَے چھلان۔ یہِ چھُ اوسمُت ماجہِ ہُنٛد کَلہٕ تہِ چھلان پانَے۔ بِلکُل۔ بلکہِ عام طور بانہٕ چھلان چھُ کم پانَے، کِچنَس منٛز کٲم اوسمُت کران پانَے۔ تَمہِ سۭتۍ کیٛاہ حظ گوٚو؟ أمِس ماجہِ ہٕنٛز سٲرٕے ہمدردی حٲصِل۔ بِلکُل۔ تہٕ ماجہِ ہُنٛد دُعا چھُ اوسمُت أمِس شاملہِ حال۔ سۭتۍ سۭتۍ۔ تہٕ یہِ چھُ وجہ کہِ أمِس آو موقعہٕ یوٗتاہ برونٛٹھ پکنس۔ کٔمۍ چیٖزن پکنوو یہِ برونٛٹھ؟ انکسٲری، پنٕنۍ محنتن، بِلکُل۔ عٲجزی تہٕ یہِ حظ یہِ بیٚیہِ ماجہِ ہٕنٛدیو دُعاہو۔ بِلکُل۔ تہٕ لُکن ہٕنٛز تہِ چھُ اوسمُت أمِس بڑٕ آشِرواد حٲصِل۔ اچھا۔ آز چھُ ٹھیٖک لٔڑکہٕ، أمِس سادو، أمِس دِمو اِمپاٹنس۔ بِلکُل۔ نتیٖجہٕ درٛاو کہِ کمٕے کال کیٛاہ حظ گوٚو، ییٚمہِ ساتہٕ وۄنۍ أمِس چھُ راتس آسان تسبیح سۭتۍ، أمِس گٔے خانٛدارنہِ سۭتۍ تعلقات خراب۔ تٔمِس گٔے أمِس سۭتۍ تعلقات خراب۔ تہٕ بہرحال پتہٕ کوٚر یِمو اتفاق سان، اَدٕ سا تیٚلہِ نیر ژٕ گژھ مالِیُن۔ بِلکُل۔ تہٕ سُہ آیہِ مالنہِ ترٛاونہٕ، نان نفقہ یوٚتام سۄ زِندٕ روٗز، توٚتام دیُت أمِس تٔمِس نان نفقہ، تٔمۍ تہِ کوٚر نہٕ پتہٕ دُبارٕ نکاح۔ مےٚ شعر اکھ یاد، محنت سے چل رہے ہیں دنیا کے کارخانے۔ اچھا۔ محنت سے چل رہے ہیں دنیا کے کارخانے، محنت سے مل رہے ہیں ہر قوم کو خزانے۔ یہِ اوس دراصل محنتٕے، اللہ تعالیٰ سُنٛد یژھُن، تہٕ ییٚمِس اوسمُت چھُ جذبہٕ محنتُک، بِلکُل۔ تہٕ پتہٕ آس موقعہٕ تہِ محنت کرنُک، تہٕ بہرحال اللہ تعالیٰ ہن بخُش یہِ اَمہِ بِلکُل۔ زِ وننہٕ طور چھُ یہِ تہِ کہِ یِم چھِ ٲسمٕتۍ کرٛیٖڈن تل آسان شۄنٛگِتھ، کیٛاہ اتھ منٛز کوٗتاہ پزر چھُ؟ ییٚمہِ ساتہٕ زن یہِ واریاہس کالس ییٚتہِ روٗد یتھ حظ تسبیح سۭتۍ، تہٕ بہرحال گوٚو پتہٕ یہِ أمِس کینٛہہ دیوانگی ہُنٛد یہِ اکھ عالمہ اکھ، اچھا۔ مجذوٗب ہیوٗ ہیوٚتُن یہِ بنُن۔ تہٕ یہِ ژوٚل گرِ تہِ آسان نہٕ وۄنۍ ذمہٕ دٲری زیادٕ، ہمساے تہِ ٲسۍ پتہٕ ژھانڈان آسان، مول تہِ اوس ژھانڈان آسان۔ بہرحال یپٲرۍ اوس أمِس سکوٗن لگان اتھ تسبیح سۭتۍ تہٕ ذِکر اذکارن سۭتۍ۔ بِلکُل۔ تہٕ یہِ گوٚو مجبوٗر، یہِ ژوٚل وۄنۍ گرِ۔ بِلکُل۔ ییٚلہِ یہِ ژوٚل، یہِ ژوٚل تیوٗتاہ دوٗر، تیوٗتاہ دوٗر، یُس زن نہٕ کٲنٛسہِ پتہ ہی لگہِ۔ یہِ ژوٚل بارہمولہ۔ بارہمولہ چھِ جاے اکھ جام باب صٲبُن۔ اچھا۔ جام باب صٲبنِس خانقاہ، تٔتھۍ خانقاہس منٛز روٗد یہِ کھٔٹِتھ۔ بِلکُل۔ تَتہِ چھُ لنگر تہِ آسان چلان، یہِ اوس تَتہِ فری کھٮ۪وان، تٔتی بیٚہوان تسبیح سۭتۍ، بیٚیہِ مولویَن صٲبَن سۭتۍ وغیرہ، یِمَن بَچَن وَچَن سۭتۍ وۄتھان بیٚہوان تہٕ گُزاران دۄہا دۄہا۔ یوٚتام زَن پَتہٕ کِتھ پٲٹھۍ لٔج ییٚتہِ پَتہ، تہٕ یہِ کیٛاہ حظ گٔے پَتہٕ ییٚتِکۍ بٔستی ہِنٛدۍ لُکھ، تِم گٔے یِہِنٛدٮ۪ن گَرِکٮ۪ن سۭتۍ، درویش صٲبنٮ۪ن گَرِکٮ۪ن سۭتۍ تہٕ اوٚنُکھ تَتہِ۔ یَتھ شرطَس پٮ۪ٹھ کہِ چٲنۍ چھِ اَسہِ تَتہِ ضوٚرَتھ، ژٕ چھُکھ بَڑٕ، یہِ ہسا یہِ، پازِٹِو نفر، تہٕ ژٕ یہِ سا واپَس۔ تہٕ بہرحال یہِ گوٚو، یہِ مٲنِتھ واپَس یِنہٕ خٲطرٕ تیار کہِ مےٚ ہسا چھُ اصلی اَپور تَرُن۔ وۄنۍ چھُنہٕ سُہ لفظ وَننٕچ چھَنہٕ مےٚ ہٮ۪مَتھ کینٛہہ، کوٚت اَپور چھُ مےٚ تَرُن۔ بہٕ نہ سا تَرٕ نہٕ وۄنۍ ہۄتہِ اَپور کینٛہہ، بارہمولہ اَپور کینٛہہ، بلکہِ بہٕ ہسا ٹھہرٕ توتہِ کۄلہِ اَپارِ۔ اچھا۔ یہِ کرٛالہٕ پوٗر یُس زَن چھُ، کرٛالہٕ پوٗرِس تہٕ درویش پوٗرِس، یَتھ وٕنکیٚنَس درویش پوٗر چھِ وَنان، اَتھ چھُ منٛزَس کۄل پَکان۔ اچھا۔ ییٚمۍ کیٛاہ حظ کٔر پَتہٕ واپَس کھٔسِتھ، آو یہِ واپَس گۄڈٕنٮ۪تھ پَننُے گَرٕ۔ تہٕ یہِ کیٛاہ حظ روٗد تقریٖباً ؤریَس، ڈۄڈَس ؤریَس چھِ أمۍ کٔڑمٕتۍ ستھ چِلہٕ۔ بِلکُل۔ لگاتار ستھ چِلہٕ چھِنہٕ کَڑٕنۍ سہل کینٛہہ۔ تہٕ یعنی یہِ چھُ أمۍ سٕنٛدِ مشقتُک عالم۔ بِلکُل۔ تہٕ ییٚمہِ ساتہٕ اَکھ اِنسان آسہِ یوٗتاہ شوق تھاوان تہٕ ییٖژاہ محنت آسہِ کَران، بِلکُل۔ اللہ تعالیٰ چھُ أمِس نوازان۔ بے شک۔ اللہ تعالیٰ ہَن نووز یہِ کہِ نہ اوس یہِ عالم، نہ اوس یہِ زانن وول، بِلکُل۔ نہ اوس یہِ مُفتی، نہ اوس دُنیٲوی علوم أمۍ پٔرمٕتۍ، بِلکُل۔ بِلکُل مُڑٕ۔ تہٕ أمِس کیٛاہ حظ کوٚر اللہ تعالیٰ ہَن تیُتھ اَکھ مقام اَکھ عطا کہِ یہِ، أمِس کیٛاہ حظ اوس یہِ زَن تہِ یدِ بیضا حٲصِل۔ بٮ۪مار آسہِ، حالات خراب آسن، یِم زَن یہِ آسان نیچرل کلیمٹی آسہِ، بِلکُل۔ ہر صوٗرتَس منٛز اوس یہِ آسان برونٛٹھ برونٛٹھ۔ نیچرل کلیمٹی گوٚو مطلب اَکہِ لَٹہِ کھوٚت سہلاب، بِلکُل۔ یِم چھِ سٲنۍ گَرِکۍ وَنان۔ بہٕ تہِ اوسُس تِمَن دۄہَن گۄڈٕنٮ۪تھ، ہاں، تۄہہِ پرٛژھوٕ وۄنۍ اَکھ سوال اَکھ کہِ کَتھ زمانَس منٛز چھُ مےٚ وٕچھمُت درویش صٲب۔ بے شک۔ بہٕ کیٛاہ حظ اوسُس شاید آسان 4 وُہُر، 4 وُہُر یا 5 وُہُر۔ پیٚتٕر آو مےٚ، دوٚپُن، "پَکو حسنا۔" مےٚ دوٚپُس، "کوٚت؟" دوٚپُن، "درویش صٲبَس چھُ چون پھیران۔ درویش بابَس چھُ"، أسۍ ٲسۍ دَپان درویش باب، "درویش بابَس چھُ چون پھیران۔" أمۍ حظ تُلُس بہٕ صُبحٲے کھۄنہِ تہٕ نیوٗنَس، کھۄنہِ منٛز نیوٗنَس۔ اَتھ منٛزَس کۄل، کۄلہِ تٔرۍ اَپور، کَمٕے چھُ پَکُن آسان، تہٕ تٔرۍ تہٕ وٲتۍ تِہُنٛد۔ اَتہِ حظ تھوٚو مےٚ، تھوٚونَس پَتھر تہٕ بہٕ کیٛاہ حظ اوس کھۄکھجُو کھۄکھجُو ہیوٗ شاید کینٛہہ تام، مےٚ ہیٚژ تھاوٕنۍ اَتہِ تھَنَس کیٛاہ حظ آسہٕ کَرِ ہِش تَلہٕ، اچھا۔ پٮ۪ٹھٕ آسہٕ پَچہِ تہٕ ییٚتہِ یِمنٕے پَچَن پٮ۪ٹھ اوس درویش باب بِہِتھ۔ اچھا۔ تہٕ ییٚمٮ۪ن اوس بُزرگا اَکھ، یہِ تہِ اوس اَتہِ تھَنَس بِہِتھ۔ یُتھُے مےٚ کوٚر، مےٚ ہیوٚت لَتھ تھاوٕنۍ اَتھ پَچہِ پٮ۪ٹھ، أمۍ ژھُن مےٚ بُزرگَن کھرٛٮ۪نٛگ۔ یہِ اوس مۄمڈار۔ دوٚپ، "اورٕ کوٚت کھوٚتُکھ؟" أمۍ دوٚپُس، "مہ وَنُس کینٛہہ۔" اچھا۔ دوٚپُن، "مہ وَنُس کینٛہہ۔" أمۍ کیٛاہ حظ دیُت درویش بابَن مےٚ پلیٹ پیٖتلُک۔ اچھا۔ لۄکُٹ پلیٹ اَکھ، تَتھ منٛز کیٛاہ حظ اوس مَشٕک، بیٚیہِ کیٛاہ حظ اوس کینٛہہ تام، یہِ آسہِ ڈَبہٕ ہیوٗ، ٹیٖنُک ڈَبہٕ۔ پَتہٕ ییٚلہِ واپَس آے تہٕ گَرِ کھوٗلُکھ، دوٚپ، "آ، یہِ ہسا چھُ سوٗزمُت درویش بابَن آبِ زم زم۔" اچھا۔ اَکھ اوٚن مےٚ آبِ زم زم، بیٚیہِ، بِلکُل۔ پلیٹ اَکھ تہٕ مَشٕک اَکھ۔ بِلکُل۔ تہٕ مَشٕک تہِ چھَنہٕ ٲسمٕژ ہنٛگتہٕ منٛگہٕ مےٚ تٔمۍ سُنٛد گِفٹ کینٛہہ، بلکہِ اللہ تعالیٰ ہَن دیُت موقعہٕ کہِ مےٚ ہیوٚک پَتہٕ غُربتَس منٛز آسنہٕ باوجوٗد تہِ پٔرۍ مےٚ ژور پانٛژھ حرف۔ اچھا۔ تہٕ اللہ تعالیٰ سُنٛد فضل، پوٗرٕ خاندان سون چھُ وٕنکیٚنَس سورُے تعلیٖم یافتہٕ۔ سٲنۍ بَچہٕ چھِ سٲری اِنشاء اللہ جان تعلیٖم یافتہٕ، بِلکُل۔ اَصٕل تعلیٖم یافتہٕ۔ ہمساے تہِ وغیرہ وغیرہ، باقٕے کُمار سٲرٕے ڈایناسٹی، بِلکُل۔ کمپیریٹِولی باقیو زٔمیٖندارو ہٕنٛدِ کھۄتہٕ زیادَے پَہَن تعلیٖم یافتہٕ۔ بِلکُل۔ شاید چھُ اَتھ یِہوٚے اثر کہِ یہِ اوس درویش بابُن آشِرواد حٲصِل، أمۍ سُنٛد دُعا۔ وۄنۍ یژھو تۄہہِ نِش زانُن کہِ تِم کرامات یِم زَن یَتھ علاقَس منٛز زاننہٕ چھِ یِوان یا یِم زَن وقتَس سۭتۍ سۭتۍ یَتھ گامَس منٛز وقتَس سۭتۍ سۭتۍ تازٕ گژھان چھِ، تِم کرامات۔ یُس حٲران اوس اَکھ کرامات کیٛاہ چھِ، ییٚمیُک تعلُق چھُ أمبِر ڈارَس سۭتۍ۔ أمۍ سُنٛد گۄڈٕنیُک خٲدِم، یُس زَن یہِ اَصلی بارہمولہ پٮ۪ٹھ کھور۔ بِلکُل۔ سُہ کیٛاہ حظ چھُ یہِ کہِ اَتہِ ٲسۍ آسان پٔژھۍ ہمیشہِ۔ بِلکُل۔ دۄہَس تہِ، راتَس تہِ۔ 5، 8، 10، 15 پٔژھۍ ٲسۍ آسان۔ یِم ٲسۍ رَنان، یِمَن اوس لنٛگر الگ۔ درویشَس تہٕ تٔمۍ سٕنٛدِس خٲدمَس اوس آسان الگ رٔنِتھ۔ بِلکُل۔ تِم ٲسۍ زٕے کھٮ۪وان تَتھ منٛز۔ سُہ اوس درویش پانَے بَناوان۔ اچھا۔ بۄنہٕ کَنہِ اوس خٲدِم بَناوان پَتہٕ، اچھا۔ ہُمَن باقیَن ہُنٛد خٲطرٕ، پَژھٮ۪ن ہٕنٛدِ خٲطرٕ۔ بِلکُل۔ سُہ اوس اَمہِ مکان نٮ۪بر بیٛاکھ مکان۔ تَتھ منٛز کیٛاہ حظ ٲسۍ دِوان تھاوان خٲدمَن، یِمَن حظ پَژھٮ۪ن وغیرہ۔ بِلکُل۔ یُتھُے کَتھ اوس بَتہٕ مۄکلوو رٔنِتھ تہٕ تھوٚو، آے یِم نٮ۪ماز پٔرِتھ، أمبِر ڈار آو نٮ۪ماز پٔرِتھ، وۄنۍ چھُ بَتہٕ دیُن، ؤلِو سا دِیِو، اَتہِ دِیِو نظر، اَتہِ چھِ 50 پٔژھۍ تقریٖباً۔ اچھا۔ أمِس باسیو، ہُہ چھُ 15 16 سُنٛد بَتہٕ رَنان عام طور پَتہٕ چھُ منٛزٕ ژَران، منٛزٕ چھُ پٮ۪وان پَرُس بہرحال۔ بِلکُل۔ 16 بَجے اگر 20 تہِ یِن تہٕ چَلان چھُ، مگر آز چھِ ییٚتہِ دُنیا اَکھ یِوان کیٛاہ بَنہِ؟ بِلکُل۔ تہٕ أمۍ دوٚپ، ہو، بہٕ نہ حظ شیرٕ ہُہ، تہٕ وۄنۍ ٲس درویش صٲبَس نِش، وۄنۍ شیٚچھ ہیوٚ، سُہ چھُنہٕ أمبِر ڈارَس شیران بَتَے۔ اچھا۔ تہٕ وۄنۍ توٚر یہِ، أمِس گوٚو شک کینٛہہ تام، اَتھ چھِ حکمت کینٛہہ، تِکیٛازِ سُہ اوس سمجھدار، کُس أمبِر ڈار اوس واریاہ سمجھدار۔ تہٕ یہِ درویش توٚر أمبِر ڈارَس نِش، دٔلیٖل کیٛاہ؟ دوٚپنَس، شیر پانَے، تَتھ چھِ پٔژھۍ زیادٕ۔ اچھا۔ أمۍ دوٚپ، ہسا أنِو سا سفید کپر ژادر یوٗرۍ۔ أنۍ یہِ کپر ژادر تہٕ ترٛٲو أمۍ بَتہٕ دیٖگچَس پٮ۪ٹھ درویشَن۔ أتھۍ یُس زَن 15 سُنٛد بَتہٕ اوس رٔنِتھ۔ أنِکھ حظ ترٛامہِ تہٕ ترٛایِکھ ترٛامہِ تہٕ شوٗرُکھ سارے ترٛامہِ پھوٚل۔ اچھا۔ تہٕ سُہ کھیوٚو ساروٕے بَتہٕ۔ وۄنۍ چھُ یِمَن دۄن کھٮ۪نَے مُریٖدَس تہٕ درویشَس۔ تِم کھٮ۪ن ہیٚرٕ۔ وۄنۍ توٚر درویش پانَس بَتہٕ کھیٚنۍ ہیوٚر پنٛنِس کَمرَس منٛز۔ تہٕ أمبِر ڈار آو، تٔمۍ دِژ اَتھ نظر، بَتہٕ پلیٹ، بَتہٕ پٔتلہٕ سورُے مۄنٛڈ، یہِ حظ یہِ لیٚج موٗجوٗدٕے۔ 45 پٮ۪ٹھ 50 پٔژھۍ آسن، ساروٕے کھیوٚو تہٕ بَتہٕ لیٚج موٗجوٗد۔ وُنہِ چھُ بَتہٕ موٗجوٗد۔ بَتہٕ چھُ موٗجوٗدٕے۔ پَتہٕ آو أمِس ڈر اَمہِ ساتہٕ، دوٚپنَس، "او درویشا، آز پرٛزنوو مےٚ۔" یہِ چھِ اَکھ کرامت اَکھ، یۄس زَن نہٕ وٕنکیٚن کِس زمانَس منٛز چھِنہٕ گژھان زیادٕ۔ نامُمکِن چھُ۔ چھَنہٕ رینٛج گژھان کینٛہہ۔ بِلکُل۔ چھِ تہِ، وٕنکیٚنَس تہِ چھِ، مگر سٮ۪ٹھاہ کُنہِ کُنہِ جایہِ۔ اللہ تعالیٰ سُنٛد فضل چھُ کہِ یِم کرامت چھِ وٕنکیٚنَس تہِ گژھان، مگر یہِ تہِ اَتھ پیمانَس پٮ۪ٹھ نہٕ یُتھ زَن لُکھ وٕچھَن، یوٗتاہ، ییٚتہِ زَن یہِ ہسا ییٖژاہ آسہِ، کیٛاہ وَنو، لُکَن ہٕنٛز نظرٕ آسن۔ ہُتھ کٔنۍ چھُ انفرٲدی طور کُنہِ جایہِ گژھان، بِلکُل۔ چوری چھُپے، تہٕ سُہ چھُنہٕ پَتہٕ اظہار تہِ کران کینٛہہ۔ بِلکُل۔ مگر اَتٮ۪ن گوٚو یہِ، مٲنِو تُہۍ، یہِ گوٚو زیادٕ پَہَن عوامَس منٛز، بِلکُل۔ یہِ واقعہ اظہار۔ کشف۔ کشف کیٛاہ گوٚو؟ کشف گوٚو یِہوٚے وِجن ہیوٗ آسُن۔ ڈاکٹر صٲب چھُ کٲنٛسہِ بٮ۪مارَس دِوان نظر، بٕتھِ پٮ۪ٹھٕے چھُس وَنان، "ہے، ژےٚ چھُ یِتھ کٔنۍ پرابلم۔" بِلکُل۔ یِتھ کٔنۍ کیٛاہ حظ اوس درویش صٲبَس کشف تہِ حٲصِل۔ اچھا۔ بٔڑِس پیمانَس پٮ۪ٹھ۔ أمِس چھُ درویش صٲبَس چھُ بٮ۪نتھٕر اَکھ، تٔمِس چھُ ناو جمال۔ بِلکُل۔ تِم چھِ أتھی بسان، اَسی نِش ٲسۍ بسان تِم تہِ۔ درویش صٲبَس ٲس بیٚنہِ، تٔمِس تہِ اوس ہمسایہِ گیری منٛزٕے کوٚرمُت۔ بِلکُل۔ تہٕ أسۍ ٲسۍ ییٚمٮ۪ن بسان۔ تہٕ أمۍ بیٚنہِ سوٗزۍ درویشَس ٹھوٗل ستھ۔ اچھا۔ ٹھوٗل ستھ سوٗزنَس۔ جمالہ والن نِیہِ درویشَس ٹھوٗل۔ تٔمۍ روٚٹ پھٮ۪رنَس منٛز برونٛٹھ کِنۍ تہٕ تور۔ تَتہِ ییٚلہِ پَتھر تھٲیِکھ تہٕ تٔمۍ تُل أنٛگجہِ سۭتۍ، کھوورِ کرٛیٖسہِ سۭتۍ تُلِن دۄن، کوٚرُن یہِ تہٕ نِس یِم توٗرۍ۔ تٔمِس، اچھا۔ فرض یہِ، أمِس ناو فرض دِد۔ فرض نِیہِ یِم واپس۔ اچھا۔ نہ حظ، یِم ہے دِتۍ تٔمی، دوٚپُن، اَوَے مےٚ حظ چھِ خبرٕے، نہِ ژٕ واپس یِم۔ تہٕ ییٚلہِ واپس یِم تُلۍ تہٕ نِیَن واپس۔ تہٕ أمۍ دوٚپ، "نہ، ژےٚ کیٛاہ ووٚنُتھ؟ ژےٚ واپسٕے نہٕ تۄہہِ نِتھ حظ، نہ؟" دوٚپُن، "اَوا، مےٚ تٔمۍ رٔٹۍ، مگر زٕ دِتۍ نہٕ یوٗرۍ۔" تہٕ فرض دِدَس چھِ آسان، فرض دِد چھِ آسان۔ دوٚپُن، "ژےٚ کیٛازِ یہِ آسان؟" دوٚپُن، "مےٚ حظ سوزے أمِس ٹھوٗل، مگر یِم پانٛژھ ٲسۍ پننہِ کۄکرِ ہِنٛدۍ۔ اکھ زٕ، زٕ ٲسۍ، یِم ٲسۍ وۄپرن ہٕنٛدۍ گٔمٕتۍ تَتھ منٛز ترٛٲومٕتۍ اَدلہٕ بدل۔ وۄنۍ ما ٲس مےٚ پتہ کٕم زٕ آسن تِم۔ اچھا۔ أمۍ چھِ تِمے کٔڑمٕتۍ واپس۔ تہٕ تِم تہِ ٲسۍ نہٕ صحیح کۄکٕر، آسہِ نہٕ سۄ تہِ کینٛہہ، سۄ تہِ آسہِ ژوٗرِ ہِنٛز کیٛاہ۔ بہرحال، وۄنۍ چھُنہٕ تَتھ سۭتۍ اَسہِ بحث کینٛہہ۔ بِلکُل۔ یعنی یہِ اوس یہِ سمجھان دوٗری کیٛاہ چھُ سپدن وول، کیٛاہ چھُ یہِ حظ یہِ، کیٛاہ چھُ حقیٖقت۔ کیٛاہ چھُ اکھ بوٚڑ بارٕ اکھ واقعہ اکھ۔ دَپان رمضان کُمار صٲب اوس أمِس ییٚمٮ۪ن أتھۍ سٲنۍسٕے پورِس منٛز، ییٚتہِ زَن کرٛال بَسان چھِ۔ بِلکُل۔ اَتٮ۪ن اوس رمہٕ رمہٕ چھِ تٔمِس وَنان، یہِ اوس بَڑٕ تیز مِزاج۔ تہٕ یہِ چھُ اوسمُت منٛزٕ وۄتھان درویشَس واپس تہِ۔ اچھا۔ اَکہِ لَٹہِ مثلاً کیٛاہ اوس وَنُن؟ اَکہِ لَٹہِ سوٗز أمۍ، ییٚمۍ سُنٛد فادر، ولی محمد، ولی محمد تٔمِس ناو۔ بِلکُل۔ سوٗزُن ولی محمد اور أمِس رمس نِش، دوٚپنَس درویشَس، أمِس دَپ رمس، یا لا الہ، لا الہ دوٚپُے کانٛگٕر دِ یوٗرۍ۔ اچھا۔ تٔمۍ ٲس تَتہِ نِمٕژ کانٛگٕر صُبحُک، کَتہِ؟ درویش سٕنٛدِ گرِ۔ تہٕ وۄنۍ آو ولی محمد سوزنہٕ، دوٚپُس ولی محمدس ووٚنُن، أمِس وَن رمس اَپارِ کانٛگٕر دِ واپس یوٗرۍ دِ۔ اچھا۔ تہٕ ییٚلہِ رمس نِش گوٚو ولی محمد، دوٚپنَس، أمۍ دوٚپُے درویش صٲبن کانٛگٕر دِ، نہ، لا الہ دوٚپُے کانٛگٕر دِ یوٗرۍ۔ تہٕ سُہ ووٚتھُس واپس، دوٚپُس، سۄ چھُنہٕ الا اللہس تٔپِتھ، سُہ دِیہِ نہٕ کینٛہہ۔ سُہ اوس مےٚ یِہوٚے جلٲلی، الا اللہ وول چھُ اوسمُت رمن، یہِ چھُ جلٲلی اوسمُت۔ بِلکُل۔ مگر یہِ چھُ اوسمُت منٛزٕ منٛزٕ أمِس خلاف تہِ وَنان، درویشس خلاف تہِ وَنان۔ بِلکُل۔ تہٕ درویش صٲب اوس وَنان، أمِس ؤنۍ زیو نہٕ کینٛہہ، یہِ چھُ مےٚ کوٗٹ وال۔ یہِ چھُ مےٚ کوٗٹ وال، یہِ چھُ مےٚ لگان تَتہِ تھَس ضوٚرَتھ، ییٚتہِ نَس بیٛاکھ چھُنہٕ لگان کینٛہہ۔ اَکہِ لَٹہِ سوٗزُن أمِس کوٗٹ والَس، دوٚپنَس، شیٚش جلد یہِ یوٗرۍ، ڈیٖسن بوٚڑ پَہَن سۭتۍ، لوٗرن بٔڑ پَہَن سۭتۍ۔ اچھا۔ یہِ چھُ فادر وَنان۔ دَپان أمِس تُج گَری لوٗر سۭتۍ تہٕ توٚر۔ دوٚپنَس، "ہَتو، ژٕ کھَس پھٹافٹ یَپٲرۍ سنٛگۍ گیمہِ کُن۔ اورٕ چھُے پَکان اَکھ موٚت اَکھ، تٔمِس دِژ نہٕ گامَس منٛز اَژنہٕ کینٛہہ۔" تہٕ یہِ حظ کھوٚت ییٚتھَن زَن بٔچُر روڈ چھُ رَلان یَتھ وَتہِ سۭتۍ، اَتھ چھِ وَنان مٲنٛتہٕ قبر۔ اوٚتَن حظ ووت، اورٕ چھُ پَکان درویش اَکھ، مجذوٗبہ اَکھ۔ اچھا۔ تہٕ أمۍ کوٚر أمِس روب، "اُدھر! بہٕ دِمے نہٕ اورٕ گژھنہٕ۔" تہٕ بہرحال، مےٚ چھُنہٕ کُنُے کینٛہہ تام، تہٕ یہِ اوس کوٗشِش کران، بہٕ رَٹہٕ وۄنۍ یَس منٛز اَژُن۔ ہُمۍ دیُتُس نہٕ اَژُن، تہٕ أمۍ کٔرٕس کرٛٮ۪کھ وٮ۪کھ، ٹاسا واسا اَپٲرۍ، تہٕ یہِ ژوٚل یَتھ سایڈَس، مغربَس کُن۔ اچھا۔ تہٕ ہُہ تہِ چھُس وۄنۍ پَتَے، یہِ چھُنہٕ دِوان یور یِنہٕ کینٛہہ۔ یوٚتام یہِ ژوٚل، ژوٚل واریاہ نزدیٖک پَہَن، رَٹُن ووت أکِس جایہِ، دیُت أمِس چَکمہٕ، دھوکہٕ دیُتنَس۔ أمۍ کٔڑ کُنی ٹٕکھ تہٕ یہِ ووت، ژاو أکِس سٲنِس رَٹوٕنۍ کِس أکِس پوٗرِس، تَتھ وَنان ٹٮ۪نٛگ، اچھا۔ ٹٮ۪نٛگ پوٗر۔ یہِ کھوٚت ٹٮ۪نٛگ پوٗرِس پٮ۪ٹھ۔ اَتٮ۪ن کیٛاہ حظ اوس آنٛگنَس أکِس منٛز کَنٛز، تہٕ بیوٗٹھ یہِ مجذوٗب، بیوٗٹھ أتھۍ کَنٛزَس پٮ۪ٹھ۔ اچھا۔ تہٕ أمۍ آو اورٕ تہٕ ژھُنِتھ لورِ ٹاس تہٕ کوٚڑُن اَتہِ تہٕ ژھُنُن کھۄڈ وۄنۍ اَپور پَہَن کٔڑِتھ۔ ٹھیٖک۔ آو وۄنۍ واپَس تہٕ ووت درویشَن، دوٚپنَس، "نہ حظ، سُہ ژھُن مےٚ کٔڑِتھ۔" دوٚپنَس، "کوٚت تام گوٚو سۭتۍ؟" دوٚپنَس، "ہُتھ رَہپوٗر تام۔" دوٚپنَس، کینٛہہ ما کوٚرنی سیوَر ویوَر؟ دوٚپنَس، "نہ حظ، اَدٕ کیٛاہ، سُہ ژوٚل أکِس جایہِ تہٕ سُہ ژاو پَتہٕ ٹٮ۪نٛگ پوٗر۔" دوٚپنَس، "پَتہٕ کیٛاہ گوٚو تَتہِ؟ تَتہِ ما کوٚرُن کینٛہہ؟" دوٚپنَس، "أکِس جایہِ حظ بیوٗٹھ کَنٛزَس پٮ۪ٹھ۔" دوٚپنَس، "تھاو، اَکھ نیوٗ تٔمۍ۔ اَکھ نیوٗ تٔمۍ۔" توتہِ کوٚرُکھ اللہ تعالیٰ ہَن رحم، اَکھ ہسا نیوٗ توتہِ، نیوٗن اَکَے۔ دَپان، أتھۍ دۄہَس منٛز ہسا پیوٚو اَمی مکان پٮ۪ٹھ خٔزٕر کانٛترے۔ أتھۍ کَنٛزَس پٮ۪ٹھ پیوٚو تہٕ موٗد۔ یعنی ہُہ اوس وَنان واریاہ وقت برونٛٹھ تہِ کانٛہہ کَتھ۔ أسۍ اگر کُنہِ نظریہ حساب وٕچھو کہِ بذریعہ اللہ تعالیٰ سٕنٛز رحمت، کرٛالہٕ صٲب اوس رٮ۪ڈوٕنۍ علاقس خٲطرٕ اکھ رحمت۔ صحیح۔ مثلاً یِمو چیٖزو نِش اوس یہِ یَتھ علاقَس تحفظ تھٲیِتھ۔ یُتھُے سہلاب چھُ، یَتھ علاقَس چھُ سہلاب کھسان، یُتھُے سہلاب آو، سُہ اوس زیادٕ پَہَن کھسان، تہٕ یِم کیٛاہ حظ ٲسۍ یَپٲرۍ مےٚ أنٛدٕکۍ لُکھ، یِم ٲسۍ اَپور کُن پَتہٕ پننہِ آنٛگنہٕ منٛزٕے دِوان کرٛٮ۪کہٕ۔ اچھا۔ اے درویش بابا، ہے سیٚزٕ پھٕٹۍ، ہے یَتھ کر سا یِم۔ تہٕ پَتہٕ دَپان درویش بابَس، سُہ اوس نیران، فادر چھُ وَنان، درویش باب سُہ اوس نیران، سُہ اوس پَتہٕ تَتٮ۪ن ییٚتھٮ۪ن سُہ آب یوٚتام ووتمُت آسہِ، آبٕچ لیول ییٚتھٮ۪ن آسہِ، اچھا، تَتٮ۪ن اوس دَباوان آستہٕ۔ پَتہٕ اوس دَپان، نیٖرِو واپَس، خۄدا کَرِ سہلٕے۔ بَس اَتی پٮ۪ٹھ۔ پَتہٕ ٲسۍ لُکھ پھیران، او درویش بابَن دَبوو آسہٕ۔ اچھا۔ وۄنۍ ہسا کھسہِ نہٕ آب اَمہِ ہیوٚر۔ کینٛہہ۔ تہٕ یہِ اوس پوٗرٕ علاقَس پَتہ، او تَتے دَبووُکھ آسہٕ۔ بِلکُل۔ تہٕ پَتہٕ ٲسۍ لُکھ شۄنٛگان آرام۔ کَتھ کَرو أسۍ أمِس بُزرگہٕ سُنٛد سُہ حقیٖقتُک سۄ تعلیٖم، حقیٖقتُک سُہ علم، یُس یِمو سیٖنہٕ بہ سیٖنہٕ پَکنٲومٕژ کوٗشِش کٔرمٕژ چھِ، تَمیُک سِلسِلہٕ کیٛاہ چھُ روٗدمُت؟ یِم کَتھ سِلسِلَس سۭتۍ ٲسۍ وابستہٕ تھاوان؟ یِم کیٛاہ حظ ٲسۍ پانہٕ، مےٚ ووٚن تۄہہِ گۄڈٕنیتھٕے، یِم ٲسۍ اَن پَڑھ، البتہٕ ٲسۍ یِم نقش بندی سلسلس سۭتۍ۔ بِلکُل۔ تہٕ یِمن کیٛاہ حظ اوس زُہد مقام۔ زُہد گوٚو، یِمن اوس نہٕ دُنیاہس سۭتۍ زیادٕ دلچسپی کِہیٖنۍ۔ یِم ٲسۍ دُنیا نِش ژلنٕے۔ بِلکُل۔ بلکہِ ترغیب تہِ ٲسۍ دِوان، یہِ دُنیا سۭتۍ مہٕ تھٲیِو زیادٕ، یہِ ہسا یہِ، دلچسپی کینٛہہ۔ بِلکُل۔ تہٕ یِم ٲسۍ وننٕے، دَپان ییٚمہِ ساتہٕ یِم کُنُے زوٚن آسہِ ہے، تَمہِ ساتہٕ ٲسۍ یِم گُنگُناوان، پانہٕ مو کر اولاد مالے، کر پان ذاتس حوالے۔ یہِ اوس آسان یِمن، یہِ ہسا یہِ، تحقیق کلام۔ بِلکُل۔ پانہٕ میٲنۍ مہ کر اولاد مالے، کر پان ذاتس حوالے۔ تہٕ یِمن اوس سُے توکل یُس زن چھُ، سُے اوس یِہُنٛد، یہِ ہسا یہِ، سبق تہِ۔ تہٕ تَمہِ پتہٕ کیٛاہ حظ ٲسۍ، تَمہِ علاوٕ ٲسۍ یَتھ بستی منٛز یِم تہِ کینٛہہ انفرٲدی طور معاملہٕ ٲسۍ، مثلاً کانٛہہ آسہِ، گژھِ ہے بٮ۪مار، فٹافٹ درویش صٲب۔ کٲنٛسہِ آسہِ ہے ڈیلیوری، فٹافٹ درویش صٲب۔ اگر راتھ کیُتھ کانٛہہ پرابلم گژھِ ہے، بِلکُل۔ وۄنۍ ٲسۍ پتہٕ کھوژان لُکھ درویش صٲبس آلو کرنس۔ اچھا۔ گۄڈٕنیتھ اوس توٚت گژھُن آسان، تتھ ٲسۍ کینٛہہ آداب۔ اچھا۔ درویش صٲبس نِش گژھنس۔ ییٚتٮ۪ن ٲسۍ سۄ ہیٚرِ ہٲوٕ، توٚتَن اوس پٮ۪وان گژھُن، تَتہِ اوس وضوٗ یُن کٔرِتھ۔ اچھا۔ چپٕنۍ یا بوٗٹھ لٲگِتھ اوس پٮ۪وان ہیٚرِ کھسُن۔ اچھا۔ پتہٕ ییٚلہِ درویش صٲبنِس تتھ برٛانٛدس نِش ٲسۍ واتان، اتہِ پٮ۪ٹھ آسہٕ کٔنۍ، پوترِ کنہِ۔ پتہٕ اوس پوتریو کنیو پٮ۪ٹھ تھاوٕنۍ لتھ۔ برابر شوٗژ پٲٹھۍ اوس پٮ۪وان اندر اژُن۔ بے غسل، بے وضوٗ نہ اوس درویش صٲب روزان زانٛہہ، تہٕ نہ اوس تٔمِس نِش کانٛہہ بے وضوٗ تہٕ بے غسل ہٮ۪کان اندر أژِتھ، نہ اوس تور اجازتھٕے۔ بِلکُل۔ تَموکھ چٮ۪تھ، بڑٕ ماز کھٮ۪تھ، روہن کھٮ۪تھ، رازما دال کھٮ۪تھ تہِ ہیٚکہِ نہٕ کانٛہہ تور أژِتھ۔ اچھا۔ یِمن سارنٕے چیٖزن اوس۔ یِمن چیٖزن کیٛاہ وجہ اوس؟ چوٗنٛکہِ مازس چھُنہٕ یا یِمن چیٖزن چھُنہٕ کانٛہہ تہِ ہُتھ کٔنۍ رُکاوٹ ممانعت، تھاونہٕ آمٕژ۔ شرعی طور چھَنہٕ اَتھ ممانعت کینٛہہ، مگر روحٲنی طور کیٛاہ حظ اوس تٔمِس اَمہِ سۭتۍ یِوان تکلیٖف واتان۔ اچھا، اچھا۔ أمِس اوس واتان تکلیٖف، یہِ اوس پانہٕ، اَسہِ اوس سٲنِس خاندانَس ٲسۍ، یوٚتام بہٕ یہِ حظ یہِ میریج تہِ مےٚ گٔے، بہٕ اوسُس ماتامال چھِ مےٚ تٲرۍ گٔے، بہٕ اوسُس توٚت گژھان، یِہُنٛد بہٕ گژھٕ ہا، تَتہِ چھِ غلبہٕ رِشتہٕ دار وۄنۍ، تِم ٲسۍ مےٚ دِوان سفید چاے، پھٕلے روٚستُے چاے۔ او، یہِ چھُ درویش بابنہِ منٛز، تۄہہِ یہِ چاے مہ تٲرِو، یہِ پھِلہٕ دار چاے چھَنہٕ اورٕ تارٕنۍ کِہیٖنۍ، یہِ چھُ غلام حسن، یہِ چھُ رَڈوٕنہِ، تہٕ تیٚلہِ گوٚو، یعنی رَڈوٕنہِ کُے مےٚ باسان، رَڈوٕنہِ کُے اگر کُنہِ جایہِ کانٛہہ گژھِ ہا، تِمن ٲسۍ تَتہِ دِوان پھٕلہِ بغٲر چاے۔ اچھا۔ تہٕ بیٚیہِ کیٛاہ حظ ٲس بٔڑ کَتھا یہِ کہِ اگر زَن کانٛہہ بٮ۪مار گژھِ ہا راتھ کیُتھ، وۄنۍ ییٚلہِ توٚت گژھن، تِم ٲسۍ نہٕ برونٛٹھ گۄڈٕنٮ۪تھ گژھنَسٕے، ووٚن مےٚ نا، وضوٗ اوس پٮ۪وان کَرُن۔ پَتہٕ کیٛاہ حظ اوس یِمَن اَندو اَندو تَتہِ مکانَس، أمبِر میٖرُن اوس اَندو اَندو، أمبِر ڈار، یِمَن اوس اَندو اَندو پٔتۍ کِنۍ دۄس۔ ٹھیٖک۔ پَتہٕ اوس پَتہٕ سُہ گژھان، دۄسہِ اوس اَنان میٚژِ پھوٚل تُلِتھ، دَپان، لیکھِو درویش بابَس۔ اچھا۔ تبرُک۔ تہٕ أتھۍ سۭتۍ ٲس ڈیلیوری گژھان، أتھۍ سۭتۍ اوس أمِس بٮ۪مارَس دَنٛدَس فرق گژھان، أتھۍ سۭتۍ اوس سُہ مُصیٖبت نِش بَچان۔ بِلکُل۔ یعنی یوٗتاہ چھُ عقیٖدت لُکَن، تہٕ یوٗتاہ اوس اللہ تعالیٰ سُنٛد فضل کہِ اگر زَن نہٕ سُہ پننہِ اَتھٕ دی ہے تہِ کینٛہہ، لُکَن، تٔمِس زَنان مۄہنِوِس وَنہِ ہاکھٕے یوت، تٔمِس اوس سکوٗن گژھان پانَے حٲصِل، بٮ۪مارَس وَنہِ ہاکھٕے یوت، سکوٗن اوس پانَے گژھان حٲصِل۔ بِلکُل۔ تہٕ جناب عالی، یہِ اوس اللہ تعالیٰ۔ تَمہِ پَتہٕ کیٛاہ حظ ٲسۍ یِم باقٕے باہمی قضیہِ یِم زَن ٲسۍ برادٔری منٛز آسان، پِتراتَس منٛز آسان، یِمَن کیٛاہ حظ اوس، درویش صٲبَس اوس اَکھ مقام یہِ حٲصِل کہِ پرٛٮ۪تھ کٲنٛسہِ أمِس اوس أمِس مُتعلِق عقیٖدت۔ اچھا۔ مگر ییٚمِس تہِ مےٚ گژھِ ہے، کٲنٛسہِ نفرَس تہِ مےٚ گژھِ ہے اختلاف، پَتہٕ ٲسۍ دَپان، ہو، وۄنۍ ووٚن درویش صٲبَن، یا اوس مٲنراوُن ییٚمِس، نَتہٕ اوس مٲنراوُن ییٚمِس۔ بِلکُل۔ یا تہٕ اوس کَرُن اِنصافسٕے کَتھ، بِلکُل۔ نَتہٕ اوس سَمجھاوُن۔ یعنی أمِس نِش اوس گژھُن، پَتہٕ اوس نہٕ جج وج ضوٚرَتھ، نہ اوس اَسہِ ڈاکٹر ضوٚرَتھ، نہ اوس اَسہِ تحصیلدار ضوٚرَتھ، نہ SHO تہٕ نہ جج۔ بِلکُل۔ بلکہِ سٲرٕے کٲم اوس کَران درویش صٲب أتھۍ اور وۄنۍ یژھو ییٚمہِ پروگرام کہِ حوالہٕ ٲخرَس پٮ۪ٹھ کیٛاہ پیغام روزِ تِمَن نوجوانَن تام؟ اور آز اگر وٕچھان چھِ، مُختٔلِف خرافاتَن ہٕنٛدۍ شِکار سَپدیمٕتۍ سٲنۍ نوجوان، اور یَتھ منٛز زَنہٕ سٲنِس سماجَس منٛز واریاہ ٹوٗٹ اَسہِ نظرِ گژھان چھُ، مُختٔلِف خرافات چھِ، ڈرٛگٕس چھِ، یِمَن چیٖزَن کُن زیادٕ مُتوجہ روزان اِنسان۔ اور یَتھ رَڈوٕنۍ علاقَس منٛز کرٛالہٕ صٲب یا ریٚش باب صٲب، یِمَن زَن لقب مُختٔلِف لقبو سۭتۍ زاننہٕ یِوان ٲسۍ، ٹاٹھۍ نیر سان ٲسۍ لُکھ أمِس، گٔے ریٚش باب صٲب، یِتھ کٔنۍ تۄہہِ فرموو، یا کرٛالہٕ صٲب کہِ ناوٕ سۭتۍ یا درویش باب۔ اور کیٛاہ پیغام روزِ تِمن زائرینن تام یِم زن وٕنکیٚس یہِ پروگرام وٕچھان؟ عام طور چھُ یُس زن زیُٹھ آسان چھُ، پرٛٮ۪تھ کانٛہہ زیُٹھ چھُ یژھان میٲنۍ یہِ نٔو جنریشن یُس چھِ، یِم گٔژھۍ میٲنہِ کھۄتہٕ برونٛٹھ پہن پکٕنۍ۔ بِلکُل۔ لرِ بابُن روح تہِ آسہِ یژھان تی، بہٕ تہِ یژھٕ تی، تی بہٕ چھُس نہٕ وٕنکیٚنَس کم عمرِ کینٛہہ، بہٕ چھُس 66 علاوٕ۔ درویش باب آسہِ تقریباً 80 وُہُر یا 80 وُہُر علاوٕ گُزریومُت۔ بِلکُل۔ سُہ کیٛاہ اوس گُزریو 1968س منٛز، فروری، 7 فروری 1968۔ بِلکُل۔ تَمیُک مطلب گوٚو سُہ آسہِ ہے زومُت 1890س آس پاس۔ از برونٛٹھ 100 ؤری زیادَے، یُس شخص زن چھُ، ییٚمِس زن یوٗتاہ بہتر کونٛچ پننہِ گرُک، پننہِ ذاتُک، پننہِ بستی ہُنٛد، پننہِ علاقُک، بِلکُل۔ سُہ آسہِ کانٛچن وٕنکیٚنس یتھ بستی مُتعلق یی، سانٮ۪ن نوجوانن، سٲنِس علاقس، سُہ اوس نہٕ سُہ یتھ علاقسٕے یوت پیٖر کینٛہہ، بِلکُل۔ بلکہِ ییٚمِس ٲسۍ پوٗرٕ کشمیٖر پٮ۪ٹھ یِوان لُکھ، بِلکُل۔ أمِس نِش۔ تہٕ أمۍ کیٛاہ حظ چھُ کٔرمٕژ کٲم؟ یِم سٲری مقامات تہٕ یِم سٲری کمالات گٔے أمِس حٲصِل تیٚلہِ، ییٚلہِ زَن گۄڈٕنٮ۪تھ پَنُن نفس کوٚر کنٹرولَس منٛز۔ یہِ نفس کنٹرولَس منٛز گوٚو کھیوٚن کم پَہمَتھ، شۄنٛگُن کم پَہمَتھ، یُتُے یوت نہٕ کینٛہہ، بلکہِ تموک چھُنہٕ، اوس نہٕ تٔمۍ سٕنٛدۍ مٔریٖد اوس نہٕ کانٛہہ زاننٕے تموک۔ اچھا۔ اَدٕ چرس، اَدٕ بدل کانٛہہ ڈرٛگٕس، سِگریٹ اوس نہٕ، سِگریٹ چٮ۪تھ اوس نہٕ برونٛٹھ تور کانٛہہ کھسنَسٕے۔ تِمن اوس نہٕ اِجازتھٕے۔ تَمیُک مطلب گوٚو، اگر کٲنٛسہِ اللہ تعالیٰ سُنٛد رضا حٲصِل چھُ کَرُن، بے شک۔ پننٮ۪ن بُزرگن ہُنٛد رضا حٲصِل چھُ کَرُن، تیٚلہِ چھِ تِمن یِم چیٖز کَرٕنۍ ایوایڈ۔ ترک۔ ییٚلہِ یِم چیٖز ترک کَرن، اَدٕ کیٛاہ یی تِہُنٛد ہوش، دٮ۪ماغ ہوشہِ۔ بِلکُل۔ وٕنکیٚنَس چھِ، یِم چھِ سَمجھان، ہے، أسۍ چھِ وٕنکیٚنَس نَیہِ زمانٕکۍ لُکھ تہٕ یِمَن چھِنہٕ سانٮ۪ن پرٛانٮ۪ن چھُنہٕ پَتہ کینٛہہ۔ بِلکُل۔ مگر اَصٕل چھِ أسۍ گُمراہ گٔمٕتۍ اَمہِ زمانٕکۍ لُکھ، یِمَن زَن یِمَن ڈرٛگسَن سۭتۍ وٕنکیٚنَس پَنُن وقت چھِ ضایع کَران، پَنُن صحت چھِ کَران ضایع، پَنُن پونٛسہٕ چھِ ضایع کَران۔ بِلکُل۔ تہٕ پَننٮ۪ن مٲلِس ماجہِ ہٕنٛدٮ۪ن ارمانَن چھِ کَران لُڈٕ پاڑ۔ بِلکُل۔ کیٛاہ کٔرِتھ؟ ڈرٛگسَن ہُنٛد شِکار گٔژھِتھ۔ بِلکُل۔ تہٕ یِہٕنٛدِ خٲطرٕ کیٛاہ چھُ یِتھٮ۪ن بُزرگَن ہٕنٛدِ وساطت تہٕ یِہوٚے میسیج کہِ تُہۍ کٔرِو یہِ چیٖز ایوایڈ۔ بِلکُل۔ اگر زَن تۄہہِ روحُک سکوٗن چھُو ضروٗرت، تِم چھِ دَپان أڑۍ، أسۍ چھُ اَمہِ سۭتۍ میلان چرس چٮ۪تھ روحُک سکوٗن۔ بِلکُل۔ اگر تۄہہِ روحُک سکوٗن چھُو ضروٗرت، تیٚلہِ کٔرِو یِمَن بُزرگَن سۭتۍ ہٕنٛز صحبت کٔرِو اختیار۔ بِلکُل۔ وۄنۍ یِمَن نزدیٖک پَہن یِیِو تہٕ یِہُنٛد کلام بوٗزِو۔ تہٕ یہِ ہسا یہِ خٲر گژھِوٕ حٲصِل، رب العالمین کَرِوٕ خٲرَس منٛز۔ بِلکُل۔ کرٛال صٲبُن تٲریٖخ وفات کیٛاہ چھُ تہٕ کیٛاہ ٲخرَس پٮ۪ٹھ تہِ روزیا سُہ تِم کَتھٕ یَتھ گامَس منٛز، رَڈوٕنی علاقَس منٛز کرٛال صٲبنہِ خٲطرٕ سُہ ناو، سُہ ماے محبت وٕنہِ تہِ چھا جٲری یا وقتَس سۭتۍ سۭتۍ روزیا جٲری؟ اِنشاءاللہ۔ وٕنکیٚنَس چھُ اَسہِ، اوس مَرٕزار چھِ ییٚتہِ ژور، تَتھ مَرٕزارَس ٲس یہِ اہمیت کہِ اَتہِ ہسا چھُ کرٛال صٲب دفن۔ پَتہٕ یِم زَن ییٚتہِ کینٛہہ جان جان اِنسان گُزرے، تِمو کوٚر پریفر، یا گام والیو کوٚر پریفر، یِم ہسا کوٚرُکھ تٔتھی دفن۔ بِلکُل۔ تِکیٛازِ کرٛال صٲبنِس پہلوَس منٛز۔ اچھا۔ یعنی أمۍ سٕنٛزِ ہمسایہِ گٔری منٛز کَرہوکھ دفن۔ بِلکُل۔ تہٕ یہِ ہسا چھُ گام والیو کوٚر محسوٗس یہِ کہِ یہِ چھُ عقیٖدت یا اکھ شان سانہِ خٲطرٕ۔ یِم زَن بٔڑۍ بٔڑۍ اِنسان ییٚتہِ گُزرے، یِم زَن اولوالعزم اِنسان گُزرے تَنہٕ پٮ۪ٹھ وٕنیُس تام، مُختٔلِف طریٖقو یِم زَن گُزرے، تِمَن دِژٕکھ جاے تَتہِ تھَنَس۔ تہٕ یہِ ہسا یہِ اَمہِ موٗجوٗب کہِ یہِ ہسا یہِ، ہے، یہِ چھُ یہِ اَمہِ شانُک نفر کہِ یہِ ہسا تھاوُن کرٛال صٲبَس ہمسایہِ گٔری منٛز۔ تہٕ یہِ چھُ، مٲنِو تُہۍ یِتھ کٔنۍ۔ بیٚیہِ یُتھُے زَن یہِ حظ یہِ، یِمَن باقٕے مَرٕزارَن پٮ۪ٹھ چھِ لُکھ گژھان، یِم زَن باہوش لُکھ چھِ، تِم چھِ تَتہِ تھَنَس دُعاے مغفرت پَران۔ یِم زَن توٚتھَنَس کانٛہہ تہِ واتہِ، چرسی وٲتِن، ڈرٛایوَر وٲتِن، لونجا وٲتِن، لفنگا وٲتِن، سُہ چھُ تَتہِ تھَن رُکان تہٕ سُہ چھُ تَتہِ تھَنَس دُعا کَران۔ تِکیٛازِ یہِ چھُ دراصل وراثتاً تٔمۍ سٕنٛز عظمت بَچَن تام مُنتقل گژھان۔ بِلکُل۔ لُکھ چھِ وَنان، ہے درویش باب، درویش صٲب، کرٛال صٲب، یِم چھِ آسان گَرِ چٮ۪ن مجلِسَن منٛز چھِ لُکھ بیان۔ سٲنۍ پرٛٲنۍ، مثلاً، بہٕ چھُس، مےٚ چھَنہٕ زیادٕ پَتہ کینٛہہ، موج ٲس کیٛاہ کیٛاہ ٲس وَنان، واریاہ چیٖز ٲسۍ آسان۔ آ، بہٕ وَنو تۄہہِ درویش صٲب کیٛاہ کیٛاہ اوس دِوان تبرُک۔ اچھا۔ سُہ اوس دِوان میٚژِ دان۔ اچھا۔ سُہ ٲسۍ مَتھان پَتہٕ ۂٹِس۔ اچھا۔ بَچَس ما آسہِ ہے تصرُف آسہِ ہے کینٛہہ آسہِ ہے، ۂٹِس اوس مَتھان اَکھ میٚژِ دان شفا۔ بیٚیہِ کیٛاہ حظ اوس دِوان؟ رٔش۔ اچھا۔ رٔش آسہِ نہٕ تۄہہِ تہِ پَتہ کینٛہہ، مےٚ تہِ بوٗز یہِ اوترَے۔ رٔش گوٚو یہِ حظ یہِ پَنداوا اَکھ ٲس آسان گیرٕچ۔ اچھا۔ سۄ ٲس آسان کٲنٛسہِ اَنہرشہِ کورِ کوٚتمُت، کَمٕے کینٛہہ پَن۔ تِم ٲسۍ پَتہٕ نِوان درویش صٲبَس نِش، سُہ اوس تھاوان پَتہٕ تِم راتَس خبر کیٛاہ اوس کَران تہٕ صُبحن اوس دِوان تِمَن واپَس۔ دَپان، یہِ ہسا گٔے ژےٚ رٔش۔ اچھا۔ رٔش گوٚو شاید اگر زَن کٲنٛسہِ بَچہِ آسہِ ہے نہٕ کینٛہہ، پَتہٕ اوس تٔمِس دِوان سُہ سۄے رٔش۔ بِلکُل۔ تہٕ بیٚیہِ کیٛاہ حظ اوس دِوان سُہ بونہِ دٮ۪ل، تَتہِ تَن چھُ بونہِ نٮ۪برٕ کَنہِ۔ ٹھیٖک۔ تَمہِ دٮ۪ل ٲسۍ آسان تہٕ بونہِ دٮ۪ل اوس دِوان، سُہ ٲسۍ ترٛاوان تَمیُک سُہ دُہ تہٕ تَمہِ سۭتۍ اوس گژھان سٲری مرض یِمَن دوٗر۔ بِلکُل۔ تہٕ یِتھَے کٔنۍ کیٛاہ حظ اوس دِوان شیٖرِنۍ پھٔلۍ ہنا۔ اچھا، اچھا۔ برونٛٹھ ٲس آسان سفید شیٖرِنۍ گول گول، سۄ چھِ وٕنکیٚن لَگان ختمہٕ شیٖرِنۍ چھِ تَتھ وَنان۔ بِلکُل۔ سۄ۔ بیٚیہِ کیٛاہ حظ اوس دِوان کُنہِ ساتہٕ نابُد پھوٚلہ۔ اچھا۔ بیٚیہِ کیٛاہ حظ اوس دِوان شربت تہِ کینٛژَن بٮ۪مارَن۔ مثلاً کیٛاہ اوس دِوان سُہ گۄلاب بٔتٕر، بیٚیہِ کیٛاہ حظ درٛمُن موٗل، اچھا۔ میتھِ بیول، ہَنہِ بیول، یِمے کینٛہہ چیٖز دِیِو سا اَمہِ کُے کاڑٕ، تہٕ یہِ ہسا گژھِ ٹھیٖک۔ اکھ زٕ ڈنٛگ ٲسۍ چٮ۪وان یہِ تہٕ یہِ اوس ٹھیٖک گژھان۔ بِلکُل۔ بیٚیہِ اَکہِ سوالُک، ییٚمیُک زَن اَسہِ اِنتظار روٗد، تہٕ تٲریٖخ وفات کیٛاہ اوس کرٛال صٲبُن؟ تٲریٖخ وفات کیٛاہ چھُ؟ 7 فروری 1968۔ اچھا۔ بۄدوار ٲس اَسہِ۔ تَمہِ برونٛٹھ چھا یِمو کینٛہہ فرمومُت، کینٛہہ کَتھٕ؟ چھُنہٕ یاد کِہیٖنۍ تہِ۔ ٹھیٖک۔ نہ، یُتھ چھُنہٕ مےٚ کانٛہہ جُملہٕ یاد ذہنَس منٛز، نہ چھُ مےٚ بوٗزمُت۔ بِلکُل۔ البتہٕ ٲسۍ بوٗزُم، بوزُن اوس ماجہِ نِش، سُہ ہسا اوس آسان رٲنٛٹھ وانٛگن ہَچہِ ترٛاوان تاپَس۔ اچھا۔ پانَے، ٹماٹر تَتھ ژھرِ منٛز۔ پَتہٕ اوس سُہ آسان وَنان یِہوٚے، پانہٕ موکل اولاد مالے، کَرُس دام پان ذاتَس حوالے۔ یہِ اوس موج وَنان، یہِ ہسا اوس وَنان درویش بابا بار بار۔ بِلکُل، چلو، تُہُنٛد سٮ۪ٹھاہ شُکریہ اَسہِ پَنُن قۭمتی وقت دِنہٕ خٲطرٕ۔ ناظرین محترم، یِم ٲسۍ اَسہِ سۭتۍ کینٛہہ صاحب، یِمو زَن کرٛالہٕ صٲب، یِمَن زَن فقیٖر عبدالستار صٲب رحمتہ اللہ علیہ کہِ ناوٕ سۭتۍ زانان چھِ، یا ریٚش باب صٲب کہِ ناوٕ سۭتۍ تہِ یَتھ رَڈوٕنی علاقہٕ، نہ صرف رَڈوٕنی علاقَس منٛز، بلکہِ رَڈوٕنی أنٛدۍ پٔکۍ علاقہٕ یِم چھِ، اَمہِ باوجوٗد یا وادی کٔشیٖرِ اَندَر کرٛالہٕ صٲب کہِ ناوٕ سۭتۍ زیادٕ پَہنَتھ زاننہٕ یِوان ٲسۍ۔ اور یِم زَن سانہِ وادی کٔشیٖرِ ہٕنٛدۍ مایہ ناز صوٗفی بُزرگ، مشہوٗر و معروٗف صوٗفی بُزرگ، یِمو زَن پننہِ زندگی منٛز تحقیٖقِ تصوف، تحقیٖقِ صوٗفیت، یِم تہِ آداب چھِ، تِم پٲلمٕتۍ چھِ اور پانَس اَندَر سُہ گاش پرزنومُت چھُ اور وقتَس سۭتۍ سۭتۍ سۄ نصیحت واتناونٕچ لُکَن تام کوٗشِش کٔرمٕژ چھِ، ییٚمیُک زَن ماخذ یی اوس کہِ ماے محبت، یکسانیت تہٕ مِلژار۔ اور زیادٕ پَہَن یِتھ کٔنۍ زَن یِمو فرموو کہِ زیادٕ پَہنَتھ یِہُنٛد حُسنِ سلوٗک روٗدمُت چھُ پننہِ ماجہِ سۭتۍ اور پننہِ والدہ محترمس سۭتۍ تیٖژ خدمت انجام دِژمٕژ اور ییٚتٮ۪ن زن نہٕ انسانس انداز ہیٚکہِ نہٕ کٔرِتھ کِہیٖنۍ۔ زیادٕ پہنتھ سۄ مصروٗفیات روٗزمٕژ چھِ پننٮ۪ن بٲے برادرن یا ماجہِ ہٕنٛدِس خدمتس منٛز اور تمہِ پتن یِم مقام حٲصِل کرٕنۍ اور تمہِ باوجوٗد ییٚمہِ رڑوٕنہِ، نہ صرف ییٚمہِ رڑوٕنہِ علاقٕچ شان، نہ صرف ییٚمہِ رڑوٕنہِ علاقٕچ سۄ اُمید وقتس پٮ۪ٹھ بنیمٕژ ٲس اور امہِ باوجوٗد أنٛدۍ پٔکۍ کٮ۪ن علاقن خٲطرٕ تہِ اکھ سۄ اُمید بنیمٕژ ٲس، چاہے بٮ۪مار اوسا کانٛہہ، یِتھ کٔنۍ زن یِمو تہِ فرمو، چاہے بٮ۪مار اوسا کانٛہہ یا چاہے کٲنٛسہِ روحٲنی تکلیفس منٛز مبتلا آسہِ ہا، تٔمِس اوس کرٛالہٕ صٲبنہِ دٔسۍ سُہ تکلیف دوٗر گژھان۔ اور بذریعہ یہِ اللہ تعالیٰ سٕنٛز رحمت ولی کاملین سانٮ۪ن علاقن منٛز تولُد سپدیمٕتۍ چھِ اور آز تہِ یتھ ناوس پٮ۪ٹھ، یتھ ریٚش باب سٕنٛدِس ناوس پٮ۪ٹھ یا کرٛالہٕ صٲبنِس ناوس پٮ۪ٹھ مُختٔلِف مسجد شریٖف تہِ تعمیٖر کرنہٕ آمٕتۍ، مُختٔلِف محلہٕ، مُختٔلِف گام تہِ آباد روٗدمٕتۍ چھِ اور انشاءاللہ روزن تہِ وقتس سۭتۍ سۭتۍ۔ یہِ اوس أزیُک خاص پروگرام بزمِ تواریٖخ، یُس زن پروگرام چھُ تۄہہِ تام واتناونٕچ کوٗشِش کٔر فقیٖر عبدالستار صٲب رحمتہ اللہ علیہ، یُس زن واقع چھُ ضلعہٕ کۄلگامہِ پٮ۪ٹھ تقریباً 15 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ یتھ زن ریڈوٕنی بالا علاقہٕ ونان چھِ۔ أتھۍ سۭتۍ سۭتۍ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ بہٕ گژھِ مُلاقات بیٚیِس أکِس نٔیِس پروگرامس سۭتۍ۔ تیوٗت کال تھٲیزیو مےٚ پننٮ۪ن دُعن منٛز یاد۔ اور امہِ باوجوٗد ٲخرس پٮ۪ٹھ یِہوٚے پیغام، ماے محبت، یکسانیت تہٕ مِلژار۔ یہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکن تام۔ ییٚمہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کٔرِو پنٕنۍ راے ضروٗر پیش۔ ٲخرس پٮ۪ٹھ کرو یِہوٚے شعر پیش زِ کم دِیِو یار ژامَ مشکہٕ زر، وندٕ یو سرمدنو۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرہ مین بٹ مُصعبس سۭتۍ اجازت۔ روٗزِو وٕچھان وائس آف صوفیزم۔ اجازت۔ السلام علیکم۔